اکہِ طرفہٕ ونان محمد رسول اللہ صلی اللہ علیہ وسلم، قل لا الہ الا اللہ۔ ابو طالب، اتھ ٲخری مقامس پٮ۪ٹھ پر تہٕ لا الہ الا اللہ۔ چانہِ کلمٕچ گوٲہی دی رۄبس نِش محمد رسول۔ دوست چھِ ونان، نہ، عبدالمطلب سٕنٛز ملت ترٲوۍزِ نہٕ کینٛہہ۔ پیغمبر چھُ بیٚیہِ رِپیٖٹ کران۔ دوست چھِ پنُن کلام رِپیٖٹ کران۔ پیغمبر چھُ بیٚیہِ رِپیٖٹ کران۔ دوست چھِ بیٚیہِ تکرار کران۔ ٲخٕر ییٚمہِ ساتہٕ روح پرواز کٔر خالق کائناتن أمۍ سُنٛد، پیغمبر سٕنٛز دعوت چلے نہٕ کینٛہہ، صلی اللہ۔ یہِ چھُ خطرناک معاملہٕ۔ اَسہِ چھا یی سمجھمُت کہِ عموٗماً چھِ سانہِ زندگی اندر، ہتہٕ حض، اَسہِ تھایہِ فلٲنۍ بُزرگ پننہِ چھٔترِ تل تَتہِ۔ یا سبحان اللہ۔ یہِ چھَنہٕ حنفی شافعی لڑٲے کینٛہہ، یہِ چھُ دیٖن سمجھُن بُنیٲدی طور۔ دین ایمان کا اور عمل کا نام ہے۔ نہ عمرِ آسہِ نہٕ کِہیٖنۍ کوٚرمُت، کانٛہہ تھایا چھٔترِ تل۔ ناممکن، یہِ چھُ انصافس خلاف۔ خالق کائنات چھُ ساروی خیر الفاصلین، سُہ کرِ یِہوٚے انصاف۔ عزتس کیٛاہ گوٚو؟ دل کِس چین تہٕ آرامس کیٛاہ گوٚو؟ آپسی محبت، پیار، سُہ کوٚت گوٚو؟ ہمسایہِ اوس ہمسایہِ سٕنٛدِس عزتس رٲچھ کران، کران اوس سُہ۔ از کیٛازِ چھُس نہٕ کران؟ از چھُس عزتس پتہٕ لٔگِتھ۔ بوے اوس بٲیِس احترام کران، از چھُ بوے دُشمن بنیومُت۔ بظٲہِر سورُے ٹھیٖک چھُ۔ اللہ تعالیٰ فرماوان، یا رسول اللہ، در سورہ قصص، ابو طالبس متعلق فرمووُکھ، انک لا تہدی من احببت ولکن اللہ یہدی من یشاء۔ پیغمبرس فرموو خالق کائناتن، یا رسول اللہ، تۄہہِ اگر کٲنٛسہِ متعلق دِلہِ مُبارکس اندر چھُ کہِ أمِس گوٚژھ ہدایت گژھُن، چٲنٮ۪ن تمنہن پٮ۪ٹھ کرِ نہٕ خالق کائنات ہدایت کٲنٛسہِ۔ پیغمبرس کلیئر خطاب۔ الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا، من يهده الله فلا مضل له ومن يضلله فلا هادي له. نشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله صلى الله عليه وسلم، أرسله بالحق بشيرا ونذيرا بين يدي الساعة، من يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فإنه لا يضر إلا نفسه ولا يضر الله شيئا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى في القرآن المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. والذين يؤتون ما آتوا وقلوبهم وجلة أنهم إلى ربهم راجعون. أولئك يسارعون في الخيرات وهم لها سابقون. ولا نكلف نفسا إلا وسعها، ولدينا كتاب ينطق بالحق، وهم لا يظلمون. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم ارحم حالنا وارحم عيالنا. اللهم اشف مرضانا يا شافي الأمراض، واستر عيوبنا يا ستار العيوب، واغفر ذنوبنا يا غفار الذنوب، وارحم حالنا يا أرحم الراحمين. تمام حمد و تعریف، شکر و سپاس تٔمِس خالقِ کائناتس کُن، ییٚمۍ اَسہِ نعمتِ ایمان، نعمتِ اسلام سۭتۍ سرفراز فرمٲے، ییٚمۍ سانہِ رشد و رہنمٲیی خٲطرٕ پننہِ ٲخری کتاب قرآن مجیدُک نزول فرمو پننِس ٲخری پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِس مبارک ذاتس پٮ۪ٹھ، یِمو نبوت کٮ۪ن 23 ؤرین قرآن مجیدُک یہِ تفسیر یتھ امتس برونٛہہ کنہِ پیش فرمو۔ پننیو اقوالو سۭتۍ، پننیو افعالو تہٕ اعمالو سۭتۍ۔ ییٚمۍ یہِ اُمت عقٲیدٕکۍ معاملات، عبادات، اخلاقیات ہیٚچھنو، یتھ اندر بنیٲدی طور مسلمان سٕنٛدِ اسلامُک امتیاز لبنہٕ یِوان چھُ۔ ییٚمۍ یتھ کائناتس اندر وحی چہِ روشنی اندر انسان سٕنٛز حقیقت آشکار کٔر۔ ییٚمۍ پننہِ نبوت چہِ 23 سالہ زندگی اندر انسان سٕنٛدِ جسمٕچ تہٕ روحٕچ حقیقت کائناتس برونٛہہ کنہِ تھٲو۔ ییٚمِس پننہِ نبوت کہِ جدوجہدُک بنیٲدی مقصد روٗد کہِ ییٚمہِ خالقِ کائناتن یہِ انسان وجوٗدس اوٚنمُت چھُ، أمۍ سُنٛد ساروی کھۄتہٕ مضبوٗط تعلق گوٚژھ تٔمِسٕے خالقس سۭتۍ آسُن۔ گُذشتہٕ خطباتن اندر یُس موضوع بحث حدیث مبارک چھُ، سُہ چھُ انسان سٕنٛدِ اصلیتٕچ حقیقت بیان کران، یہِ خالقِ کائناتن کِتھ پٲٹھۍ اوٚن یہِ انسان وجوٗدس۔ سُہ حدیث مبارک چھُ ییٚمہِ کتھِ ہٕنٛز صراحت کران کہِ انسان سُنٛد وجوٗد چھُ دُنیاہس اندر اتھ جسمس اندر ییٚلہِ اتھ اندر روح موجود چھُ۔ سُہ حدیث مبارک چھُ وضاحت کران یِتھ پٲٹھۍ انسان کوٗشش گژھِ کرُن، جد و جہد گژھِ کرُن کہِ میون جسم گوٚژھ صحیح سلامت روزُن امراضو نِشن، مشکلاتو تہٕ بیماریو نِشن۔ تِتھے پٲٹھۍ چھِ روحس تہِ پننہِ واریاہ بیمارِ۔ جسمچو بیماریو سۭتۍ چھُ ظٲہِر گژھان مشکلاتن اندر مبتلا، لیکن روحچہِ بیمار چھِ انسان سٕنٛز شخصیتٕے برباد ژھٕنان کٔرِتھ۔ اسے پننِس پوٗرٕ نبوت کِس دورس اندر چھِ مکمل جد و جہد کٔرمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم کہِ یہِ انسان، أمۍ سُنٛد تعلق کٔرِو مضبوٗط خالقِ کائناتس سۭتۍ۔ أمۍ سٕنٛدِس جسمہٕ کِس تربیتس سۭتۍ کٔرِو أمۍ سٕنٛدِ روحٕچ تربیت، تاکہ حیوانس تہٕ انسان سٕنٛز زندگی منٛز گژھِ واضح فرق پٲدٕ۔ جسم چھُ حیوان تہِ پالان، لیکن انسانس تہٕ أمِس عام حیوانس گٔژھ کائناتس اندر فرق روزُن۔ تِکیازِ یہِ چھُ لقد خلقنا الانسان فی احسن تقویم۔ یہِ چھُنہٕ قرآنِ مجیدن کُنہِ مخلوقس متعلق۔ تِکیازِ انسان چھُ ولقد کرمنا بنی آدم۔ یہِ چھُنہٕ کُنہِ مخلوقس متعلق اللہ تعالیٰ ہن ووٚنمُت۔ زیر بحث حدیث مبارک چھُ، تمیُک الفاظ یِم اَسہِ ٲخرس ذکر کٔرۍ، کہِ بیان کوٚر محمد رسول اللہ۔ سُہ چھُ ماجہِ ہٕنٛدِس شِکمس اندر آسان، سۄن معاملاتن ہُنٛد فٲصلہٕ چھُ آسان ژےٚ تَمی ساتہٕ کوٚرمُت۔ اَمہِ پتہٕ فرمووُکھ کہِ فواللہ الذی لا الہ غیرہ ان احدکم لیعمل بعمل اہل الجنۃ حتی ما یکون بینہ و بینہا الا ذراع فیسبق علیہ الکتاب۔ اتھ نقطس پٮ۪ٹھ کوٚر مکمل گفتگو اسہِ سابقہٕ جمعہس اندر۔ فرماو کہِ بظٲہر لوٗکن آسہِ باسان، کیازِ لُکھ چھِ انسان سٕنٛدِس جسمس تہٕ ظٲہرس پٮ۪ٹھ فٲصلہٕ کران۔ ایمانُک فٲصلہٕ چھُ باطنس پٮ۪ٹھ گژھان۔ ظٲہر چھُ انسان انسان سُنٛد سمجھان، باطن چھُ انسان سُنٛد یُس نہٕ خالقِ کائناتس ورٲے کٕہٕنۍ زانان چھُ۔ اسے انسان سٕنٛدِ اتھ 30، 40، 100 ؤری زندگی ہُنٛد یُس ٲخری فٲصلہٕ آسہِ، سُہ چھُنہٕ لوٗکن کرُن۔ ژٕ آسکھ زندگی اندر کٲنٛسہِ ماتحت کٲم کران، ژےٚ ماتحت آسن لوٗکھ کٲم کران، یہِ چھُ کائناتُک نظام۔ لیکن خٲتمُک فٲصلہٕ چھُ خالقِ کائناتس کرُن۔ فرمو محمد رسول اللہ، مےٚ چھُ تٔمِس ذاتہٕ سُنٛد قسم، ییٚمِس ورٲے نہٕ کائناتس اندر کٕہٕنۍ تہِ معبوٗدِ برحق چھُ۔ لُکھا آسنا بظٲہر، حدیثس کٔر اشارہ، لُکھا آسنا بظٲہر اہلِ جنتن ہٕنٛز کامہِ کران، مگر لاسٹس پٮ۪ٹھ گژھِ تِم گژھن دُنیا منٛز نیران نیران کلمہٕ نِش محروم۔ رۄبہٕ اسہِ تھٲوزِ امہِ شرٕ نِش محفوٗظ۔ سون یُتھ ظٲہر پاک آسہِ، تمہِ کھۄتہٕ بنٲوزِ سون باطن پاک۔ یہِ باطنُک مسلہٕ چھُنہ، یہِ چھُ واریاہ اہمیت تھاوان۔ بلکہ موضوع رسالت کیو اہم موضوعاتو منٛز چھُ یہِ کہ محمد رسول اللہ صلی اللہ علیہ وسلم چھُ زبردست جدوجہد کٔرمٕژ انسان سٕنٛدِس ظٲہرس سۭتۍ سۭتۍ کٔرِو أمۍ سُنٛد بٲطن پاک، ورنہ ہیٚکِو نہٕ کائناتس اندر انسان روٗزِتھ کینٛہہ۔ اوے کرٕ بہٕ کینٛہہ وصیت یتھ خطبس اندر۔ جسمس چھےٚ پننہِ بیمارِ، دِلس چھےٚ پننہِ بیمارِ۔ یِمن دِلچٮ۪ن، روحچٮ۪ن بیمارٮ۪ن پٮ۪ٹھ ترٲوزیو نظر۔ ریاکٲری چھےٚ بٲطنی بٮ۪مٲرۍ۔ نفاق چھُ بٲطنی بٮ۪مٲرۍ۔ حسد تہٕ کینہٕ چھُ بٲطنٕچ بٮ۪مٲرۍ۔ زندگی اندر وٕچھزیو کہِ أسۍ ما چھِ بٲطنی بٮ۪مارِ اندر ملوث کُنہِ جایہِ۔ تِکیازِ اَسہِ چھُ بیان کوٚرمُت محمد رسول اللہ۔ بظٲہِر آسیو عمری اکھ انسان اہلِ جنتن ہٕنٛز کامہِ کران، بظٲہِر، مگر خٲتمہٕ گژھِ نہٕ اتھ ظٲہِرس پٮ۪ٹھ تٔمِس کِہیٖنۍ۔ أمِس آسہِ أنٛدرِم بٮ۪مٲرۍ، یۄس أمۍ سٕنٛدِس روحس اندر آسہِ موٗجوٗد۔ ابن ابی ملیکہ رحمت اللہ علیہ چھُ مشہوٗر تابعی وند، نۄقطہٕ بوٗزِو۔ أمۍ چھِ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہ، حضرت عبداللہ بن عباس، حضرت عبداللہ بن عمر، یِتھٮ۪ن صحابن نِش روایت احادیث کٔرمٕتۍ۔ پانہٕ اوس تابعی۔ سُہ اوس ونان کہِ لقد ادرکت 30، پننہِ زمان کٮ۪ن اہلِ ایمانن اوس ونان۔ تابعی گوٚو ییٚمِس صحابن سۭتۍ ملاقات آسہِ۔ فرمان، لقد ادرکت 30، یعنی صحابیا من اصحاب رسول اللہ۔ لوکو، مےٚ چھُ پننہِ زندگی اندر 30 صحابن سۭتۍ ملاقات گوٚمُت۔ یا سبحان اللہ۔ کٔژن؟ 30 صحابن۔ عادات چھِ انسانس الگ، معاملات چھِ انسانس الگ، طرزِ عبادت چھُ مختلف، ذریعہ معاش چھُ مختلف، زندگی ہٕنٛدۍ مسائل چھِ انسان آسان مختلف۔ فرمووُکھ، ترٛہوٕنی صحابہٕ صٲبن منٛز وُچھ مےٚ اکھ چیٖز مشترک۔ ترٛہوٕنی صحابہٕ۔ لقد ادرکت 30 صحابیا من اصحاب رسول اللہ۔ مےٚ ہسا گوٚو 30 صحابن سۭتۍ ملاقات، ترٛہوٕنی منٛز وُچھُم اکھ چیٖز مشترکہٕ، کلہم یخاف النفاق۔ یِم ترٛہوے وُچھ مےٚ نفاقس کھوژان۔ کم؟ صحابہٕ۔ مےٚ ہسا وُچھ ترٛہوے، ترٛہنٕے صحابن سۭتۍ ملاقات مےٚ گوٚمُت پننہِ زندگی اندر، مگر مےٚ وُچھ پرٛٮ۪تھ دمانس اندر، پرٛٮ۪تھ وقتہٕ یہِ ترٛہوے صحابہٕ پننہِ زندگی اندر نفاقس کھوژان۔ ظٲہِر تِہُنٛد اوس ظٲہِر، مگر تُہۍ وٕچھِو تِم کوتاہ ٲسۍ جدوجہد کران بٲطن پاک کرنہٕ۔ نفاق۔ اتھ پٮ۪ٹھ ٲسۍ زبردست زور دِوان محمد رسول اللہ۔ ییٚلہِ أسۍ پیغمبر کریم محمد رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد تذکر کران چھِ، تیٚلہِ چھِ اہم کتھ، پیغمبرس متعلق چھُ سون ایمان، کان خاتم النبیین، کان رسول رب العالمین۔ ییٚمِس متعلق خالق کائناتن چھُ ووٚنمُت، وما ارسلناک۔ یُس پیغمبرس اللہ تعالیٰ مخاطب گژھِ، تٔمۍ سُنٛد عظمت شان وٕچھ، وما ارسلناک الا رحمۃ للعالمین۔ ییٚلہِ اہلِ مکہ أنٛدرٕ کینٛہہ لوٗکو طنز کریو پیغمبرس صلی اللہ، دوٚپُس، "اے جبریل، زٔمیٖنس پٮ۪ٹھ وس۔" امہِ پتہٕ کر آیہ کریمہ تلاوت، "انا اعطیناک الکوثر، فصل لربک وانحر، ان شانئک هو الابتر۔" أمۍ سٕنٛز پیغمبرس متعلق، سٕنٛدِس دِلہِ مبارکس متعلق کیٛاہ چھُ تُہُنٛد خیال؟ صلی اللہ علیہ وسلم۔ دپان، یہِ عظمت وول پیغمبر اوس دعا منگان، یا مقلب القلوب، یا سبحان۔ اگر بہٕ منگہٕ نا، بزرگ منگہِ نا، امام منگہِ، عٲلم منگہِ، باسان چھِ کتھ۔ مگر اَمے یُس یہِ دِلٕچ حرکت چھےٚ نا اِنسانس، یُس بٲطِن چھُ اِنسانس، یہِ چھُ دۄن انگُشتانہِ مُبارکس منٛز یہِ دِل خالقِ کائنات سُنٛد، یہِ ہیٚکہِ کُنہِ تہِ ساتہٕ پلٹہِ زندگی منٛز۔ 50 ؤری آسہِ اِنسان حلال کھٮ۪وان، 50 وٕہٕرۍ گژھٮ۪س دُشمن غٲلب حرام کھیٛاونس۔ اسے جوانن چھُس بہٕ اہم کتھ کران کہِ پنُن رزقِ حلال، اتھ کٔرۍزیو زبردست زور۔ اتھ پنُن کردار بچٲیزیو، پنُن باطن بچٲیزیو۔ یہِ عظمت وول پیغمبر اوس دعا منگان، یا مقلب القلوب، اے دلن تلُک پٮ۪ٹھ کرن والہِ رۄب۔ سبحان اللہ۔ یہِ گوٚو خالقِ کائنات سٕنٛدٮ۪نٕے اتھ قۄدرتس اندر تہٕ قوتس اندر چھُ چون دِل۔ مگر دعا کیٛاہ ٲسۍ منٛگان محمد رسول اللہ؟ فرماوان، "ثبت قلبی علی دینک۔" پیغمبر چھُے سوال کران، خاتم النبیین چھُے سوال کران، رسول رب العالمین چھُے دعا کران، أمِس پیغمبر سُنٛد دِلہِ مُبارک تہِ تھٲوزِ دیٖنس پٮ۪ٹھ قٲیِم۔ أسۍ کتہِ چھِ تیٚلہِ؟ نتہٕ ٲسۍ فرمان، "اللہم مصرف القلوب۔" اے دلن ڈالن والہِ خالقِ کائنات، دلن اندر تصرف کرن والہِ، صرف قلوبنا علی طاعتک، پننِس اطاعتس پٮ۪ٹھ تھٲوزِ سٲنۍ دل۔ یہِ اوس دعا منگان محمد رسول اللہ۔ یِم چھِ زندگی ہٕنٛدۍ تِم معاملہٕ یِم باطنس سۭتۍ اَسہِ تعلق تھاوان۔ خالقِ کائنات کرِ نہٕ کٲنٛسہِ تہِ نا اُمید پننہِ رحمت نِش۔ یُس حدیث مبارکُک نۄقطہٕ تۄہہِ بوٗزوٕ کہِ 50-60 ؤرین زندگی مکمل بظٲہِر اہلِ جنتن ہٕنٛز کامہِ شخص کران، مگر مرنہٕ وِزِ گژھان کلمہٕ نِش محروم۔ یہِ چھےٚ دِلٕچ بٮ۪مٲرۍ أمِس آسان، یۄس نہٕ لوٗکن خبر لگان چھِ کینٛہہ۔ یہِ نہٕ یہِ سونٛچکھ۔ اکھ بیٛاکھ نۄقطہٕ یُس حدیث مبارک چھُ ذِکر کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم، فرماو کہِ "وَإِنَّ أَحَدَكُمْ لَيَعْمَلُ بِعَمَلِ أَهْلِ النَّارِ حَتَّى مَا يَكُونُ بَيْنَهُ وَبَيْنَهَا إِلَّا ذِرَاعٌ فَيَسْبِقُ عَلَيْهِ الْكِتَابُ۔" فرمووُکھ صحابو، برعکس، کانٛہہ شخص ما آسہِ عمرِ اہلِ نارن ہٕنٛز کٲم کران، مگر موتٕچ گٔر واتٮ۪س، فیسبق علیہ الکتاب فیعمل بعمل اہل الجنۃ فیدخلھا۔ رۄب سُنٛد کرم ما گژھِ أمِس؟ یہِ چھُ رۄب سُنٛد فٲصلہٕ، رۄب چھُ أمۍ سٕنٛدِس بٲطنس تہِ زانان۔ اتھ پٮ۪ٹھ گژھِ اِنسان تھاوُن، وَلہٕ بہٕ عمرِ کرٕ غلط۔ ییٚتہِ چھِ أسۍ بسا اوقات ونان عمرِ زندگی 20، 30، 40 ؤرین۔ وُنہِ چھُم فلٲنۍ چیٖز کرنَے، مکان چھُم بناونَے، بچن چھُم خاندر کرنَے، اس لیے چھُس غلط کرنس پٮ۪ٹھ مجبوٗر، غلط کرنس پٮ۪ٹھ مجبوٗر، حرام کھٮ۪نس پٮ۪ٹھ مجبوٗر۔ تیٚلہِ چھُکھا ژٕ کائناتس اندر زٔمیٖنس پٮ۪ٹھ بِہِتھ فٲصلہٕ کران؟ تِم فٲصلہٕ یِم خالقِ کائناتس کرٕنۍ چھِ۔ یعنی کائناتس اندر چھُکھ تِم ژٕ فٲصلہٕ کران یِم خالقِ کائناتس کرٕنۍ۔ میٲنۍ فلٲنۍ ضروٗرت چھِ پوٗرٕ گژھنَے، اس لیے چھُ ژےٚ حرامس اجازت، غلط کٲری اجازت۔ بسا اوقات چھِ ونان کٲنٛسہِ شخصس، دپان، وۄنۍ ییٚلہِ بُجر یِم، دُکان ترٛاوٕ، نوکری ترٛاوٕ، باقٕے دُنیہٕکۍ معاملات، پتہٕ کر حج۔ تٔتی منٛگہٕ خالقِ کائناتس مغفرت۔ یِم رب العالمیٖنن فٲصلہٕ کٔرمٕتۍ، تِم چھُکھا ژٕ زانان؟ ژٕ کِتھ پٲٹھۍ چھُکھ یہِ تقدیٖرُک معاملہٕ پننِس اتھس منٛز نِوان؟ یعنی کٔمِس چھےٚ خبر پننہِ زندگی اندر صُبحس درٛاس گرِ، شامس اژ واپس؟ کُس ہیٚکہِ پننہِ زندگی اندر ؤنِتھ، فٲصلہٕ کٔرِتھ کہِ بہٕ ژاس شامس گرٕ بسترس اندر، صُبحس ووٚتھٕ تھوٚد؟ یہِ حجٕچ وقت ٲسا، یہِ ضمانت کٔمۍ دِژٕے ژےٚ؟ پتہٕ گژھٕ بہٕ حجس۔ پتہٕ کٔمۍ دِژٕے ژےٚ ضمانت کہِ چون حج گژھِ قبوٗل؟ اتھ کتہِ چھِ ضمانت؟ یہِ فٲصلہٕ ؤنِس۔ فرموو محمد رسول اللہ، عمرِ آسہِ انسان اہلِ نارن ہٕنٛز کٲم کران، مگر ممکن اللہ تعالیٰ کرٮ۪س کلمہٕ نصیب۔ مگر انسانس چھُنہٕ یہِ فٲصلہٕ کرُن۔ انسانس چھُ بُنیٲدی پنُن ایمان تہٕ عمل مضبوٗط کرُن۔ اس لیے گژھِ زٕہٕنۍ انسان ونُن، فلٲنۍ کٲم کر۔ ییٚتہِ چھِ اَسہِ واریاہ ہتہٕ بٔدۍ گرٕ آسان تُہنٛزن نظرن، یِمو 50، 60 ؤرین مزوٗرۍ کٔر، دُکاندٲری، تجارت، مُلازمت۔ ییٚمہِ دُنیا درٛاے، شُرۍ چھِ وُنہِ نکھٕ والنٕے، کورِ چھِ نکھٕ والنٕے۔ یہِ چھا فٲصلہٕ ژےٚ کرُن؟ ژٕ بچاو پنُن ایمان۔ یِتھ پٲٹھۍ چون تقدیٖر خالقِ کائناتن لیوٚکھمُت چھُ، چانٮ۪ن بچن ہُنٛد تقدیٖر چھُ تٔمی خالقِ کائناتن لیوٚکھمُت۔ مہ نہِ فٲصلہٕ پننِس اتھس اندر۔ یُس یہِ ایٖمانٕچ گٔر چھےٚ ٲخٕر، یہِ چھُ خالقِ کائناتس فٲصلہٕ کرُن۔ ژےٚ چھُے بُنیٲدی ایٖمانس تہٕ عملہِ پٮ۪ٹھ قٲیِم تہٕ دٲیِم روزُن۔ حدیث مبارکس اندر چھُ آمُت کہِ یہِ حدیث مبارک آسہِ ساروی بوٗزمُت، لیکن مضموٗنس سۭتۍ چھُ زبردست تعلق یتھ۔ عیادت کرنہِ درٛاے، بیمارس خبر ہٮ۪نہٕ خٲطرٕ درٛاے محمد رسول اللہ۔ کٔمِس سنا؟ أکِس بُزرگس، ییٚمۍ خانہ کعبٕچ خدمت کٔرمٕژ۔ ذی عمر شخصس، ییٚمۍ نہٕ ایٖمان اوٚن، لیکن پیغمبرس کٔرٕن زبردست حمایت صلی اللہ علیہ وسلم۔ ابو طالب۔ زندگی ہُنٛد، خاص کر یہِ نوجوان چھُ اہم درس، أسۍ کۄمن سۭتۍ چھِ وۄتھان تہٕ کۄمن سۭتۍ چھِ بیٚہوان۔ برادری ہُنٛد اثر چھُ زبردست انسان سٕنٛز زندگی پٮ۪ٹھ آسان۔ عیادت کرنہِ درٛاے ابو طالبس محمد رسول اللہ۔ یہِ اوس موت حیات چہِ کشمکشس اندر۔ حمایت چھن کٔرمٕژ پیغمبرس صلی اللہ۔ زندگی چھن گُزٲرمٕژ مکہ مکرمس اندر۔ اور أمۍ سٕنٛدِس اتھ حمایتس متعلق اوس زبردست ہمدردی پیغمبرس أمِس ابو طالبس سۭتۍ۔ موت حیات چہِ کشمکشس اندر فرمووہس، یا عمی، قل لا الہ الا اللہ۔ اے میانہِ پیٚترٕ، تَل سا پَر تہٕ وۄنۍ بَرُن وقت لا الہ الا اللہ۔ أمۍ ما چھے عمرِ منٛز کانٛہہ کٲمٕے کٔرمٕژ یۄس رۄبَس نِش آسہِ قبوٗل؟ گوٚو أمِس چھُ یہِ ٲخری وۄنۍ چانس۔ مگر یہِ چانس دیُن چھُ خالقِ کائنات سٕنٛز کٲم، اَتھ پٮ۪ٹھ تھٲیزِ نہٕ۔ یا عم قل لا الہ الا اللہ کلمۃ احاج لک بہا عند اللہ۔ فرماس، اے ابو طالب، مرنُک وقت چھُ۔ تَل سا پَر تہٕ لا الہ الا اللہ۔ یہِ ہسا چھُ سُہ کلمہٕ، بہٕ کرٕ اللہ تعالیٰ ہس برونٛہہ کنہِ چانہِ شہادتُک اعلان۔ بیٚیِس حدیثس منٛز چھُ آمُت، کلمۃ اشہد لک بہا عند اللہ۔ چانہِ کلمٕچ گوٲہی دی اللہ تعالیٰ ہس نِش محمد رسول صلی اللہ علیہ وسلم۔ اکہِ طرفہٕ چھُ پیغمبر، بیٚیہِ طرفہٕ چھُ پیٚتٕر۔ ابو جہل ہیوٗ نہٕ کینٛہہ، ہمدرد پیٚتٕر۔ تاریخ اگر تۄہہِ پٔرمٕژ آسیو، پٔرِو۔ اور یہِ نۄقطہٕ پیوٚو آو مےٚ ذہنس اندر۔ أسۍ کوتاہ چھِ پران تہٕ بوزان، لیکن زندگی اندر چھُ تۄہہِ اکھ سوال اکھ، محمد رسول اللہ صلی اللہ علیہ وسلم زندگی متعلق کوتاہ چھُ اَسہِ پوٚرمُت؟ اکھ ارادٕ کٔرۍزیو وٕنکٮ۪ن۔ أسۍ ہسا پرو پیغمبر سٕنٛزِ زندگی متعلق اکھ کتاب۔ اتنا تو کر سکتا نا انسان، یہِ ہیٚکہِ نا جوان کٔرِتھ؟ الرحیق المختوم یا باقٕے واریاہ سیرتٕچ کتاب، پرٛٮ۪تھ کُنہِ زبانہِ اندر چھِ مارکیٹس اندر موجود۔ کلمہٕ پرن وول، پننِس پانس اُمتی ونن وول، یہِ ہیٚکہِ نا زندگی متعلق، پیغمبرس متعلق اکھ کتاب تہِ مطالعہ کٔرِتھ، تاکہِ یُس یہِ سون رشتہٕ چھُنا، یہِ گژھِ ہا مضبوٗط، دعویٰ گژھِ ہا مضبوٗط۔ رشتہٕ دٲری بچایہِ نہٕ تتہِ۔ یہِ چھُ پیٚتٕر، ہمدرد پیٚتٕر۔ دپان، اتہِ ٲسۍ أمِس دوس جورا زندگی ہٕنٛدۍ بِہِتھ، عبداللہ بن ابی امیہ اور ابو جہل۔ فرماوس کہ اترغب عن ملۃ عبد المطلب؟ بٕڈِ بب سُنٛد ناو پوٚوس، مٲلۍ سُنٛد ناو یاد۔ رشتس چھِ زبردست کشش آسان۔ ناو ہیٚتھ یہِ ووٚنُس آبا و اجدادن ہُنٛد دیٖن، نہ عبدالمطلب سٕنٛز ملت کٔرٕس یاد۔ شخصیاتن چھُ زندگی پٮ۪ٹھ زبردست اثر آسان۔ أمِس چھُ مقصد ابو جہلس، ابن امیہس، یہِ گوٚژھ نہٕ یہِ مرنہٕ وِزِ کلمہٕ أمِس نصیٖب گژھُن۔ وٕچھ یاد کیٛاہ پوٚوس۔ دوٚپہس، ہے عبدالمطلب سٕنٛز ملت ترٛٲیِتھ کرکھٕ پیغمبر سٕنٛز محمد رسول اللہ۔ پننِس بابتھٕر سٕنٛز ملت ژٕ قبوٗل؟ راوی بیان کران، فأعاد علیہ النبی صلی اللہ۔ ہُم چھِ ونان، یہِ چھِ شیطانس ایٖمانس زبردست کشمکش۔ اکہِ طرفہٕ چھُ محمد رسول اللہ، یہِ کٔرۍزِ تقابل، اکہِ طرفہٕ چھُ محمد رسول اللہ یُس کلمہ حق چھُ ونان، بیٚیہِ ابو طالبس مرنہٕ وِزِ چھُ ونان، بیٚیہِ طرفہٕ چھِ زندگی ہٕنٛدۍ زٕ دوس۔ اس لیے کشمکش چھِ، پیغمبر چھُ اکہِ طرفہٕ، عمرِ ہٕنٛدۍ دوس چھِ بیٚیہِ طرفہٕ۔ زندگی ہٕنٛدۍ یار، ییٚمہِ ساتہٕ چھِنا ونان، ہتہٕ حظ مےٚ چھُ أمِس کاربار أمِس سۭتۍ کوٚرمُت، کُلیٖگ اوسُم، بِزنِس چھُم أمِس سۭتۍ کوٚرمُت، مُلازمت چھَم أمِس سۭتۍ کٔرمٕژ۔ یہِ ٲسۍ زِ وٕچھان کٔمِس سۭتۍ چھُس وۄتھان، کٔمِس سۭتۍ چھُس بیٚہوان۔ اِنسان سٕنٛدِس روحس پٮ۪ٹھ چھُ اَمیُک اثر پٮ۪وان۔ اَکہِ طرفہٕ وَنان محمد رسول اللہ صلی اللہ علیہ وسلم، قل لا الہ الا اللہ۔ ابو طالب، اتھ ٲخری مقامس پٮ۪ٹھ پَر تہٕ لا الہ الا اللہ۔ چانہِ کلمٕچ گوٲہی دی رۄبس نِش محمد رسول۔ دوس چھِ ونان، نہ، عبدالمطلب سٕنٛز ملت ترٛٲوزِ نہٕ کینٛہہ۔ پیغمبر چھُ بیٚیہِ رِپیٖٹ کران۔ دوس چھِ پنُن کلام رِپیٖٹ کران۔ پیغمبر چھُ بیٚیہِ رِپیٖٹ کران۔ دوس چھِ بیٚیہِ تکرار کران۔ ٲخٕر ییٚمہِ ساتہٕ روح پرواز کٔر خالق کائناتن أمۍ سُنٛد، پیغمبر سٕنٛز دعوت چلے نہٕ کینٛہہ۔ صلی اللہ، یہِ چھُ خطرناک معاملہٕ۔ اسہِ چھا یی سمجھمُت کہِ عموٗماً چھِ سانہِ زندگی اندر ہتہٕ حض، اَسہِ تھایہِ فلٲنۍ بُزرگ پننہِ چھٔترِ تل تَتہِ۔ یا سبحان اللہ۔ یہِ چھَنہٕ حنفی شافعی لڑٲے کینٛہہ، یہِ چھُ دیٖن سمجھُن بُنیٲدی طور۔ دین ایمان کا اور عمل کا نام ہے۔ مےٚ عمرِ آسہِ نہٕ کِہیٖنۍ کوٚرمُت، کانٛہہ تھاوِ چھٔترِ تل۔ نامُمکِن، یہِ چھُ اِنصافَس خلاف۔ خالقِ کائنات چھُ ساروی خیر الفاصلین، سُہ کرِ یِہوٚے اِنصاف؟ اَکہِ طرفہٕ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، فكان آخر ما قال هو على ملة عبد المطلب۔ أمِس اوس نا پتہٕ مرنہٕ وِزِ پرُن کیٛاہ؟ لا الہ الا اللہ۔ دپان مرنہٕ وِزِ ژوٚلُس، بہٕ ہسا چھُس ییٚتہِ پننِس بٕڈِبب سٕنٛدِس مِلتس پٮ۪ٹھ۔ فقال رسول الله لأستغفرن لك ما لم أنه عنك۔ ییٚلہِ یہِ روح پرواز گوٚو نا ابو طالبس، پیغمبرس ژوٚل کلامِ مبارک نیٖرِتھ۔ نس چانہِ خٲطرٕ مرنہٕ پتہٕ تہِ منٛگہِ استغفار چانہِ خٲطرٕ محمد رسول۔ تہِ کیٛاہ گوٚو؟ اے خالقِ کائنات، أمۍ چھُ مےٚ مدد کوٚرمُت۔ خالقِ کائنات، أمۍ چھےٚ میٲنۍ حمایت کٔرمٕژ۔ أمۍ چھُ کلمس سپورٹ کوٚرمُت۔ اسے بہٕ چھُس أمۍ سٕنٛدِ مرنہٕ پتہٕ تہِ منٛگان دعا، أمِس کٔرۍ زِ مغفرت، أمِس کٔرۍ زِ مغفرت۔ گوٚو مغفرتُک دعا، یہِ چھُنہٕ مغفرت وۄنۍ کرِ، کرن وول چھُ رب العالمین۔ دعاوُک اظہار چھُ کران محمد رسول اللہ۔ نہ اے ابو طالب، یوٚتَتھ تام مےٚ منع یی کرنہٕ، توٚتَتھ تام منٛگے بہٕ چانہِ خٲطرٕ مغفرت۔ خالقِ کائناتن کوٚر آیہ کریمہ نٲزِل، ما كان للنبي والذين آمنوا أن يستغفروا للمشركين ولو كانوا أولي القربى۔ ہے شوٗبہِ نہٕ پیغمبرس، زیبا چھُنہٕ پیغمبرس، نہ چھُ زیبا اہلِ ایٖمانن۔ یہِ چھَنہٕ پیغمبر سٕنٛز شان، یہِ چھَنہٕ اہلِ ایٖمانن شان۔ اگر تِمن رشتہٕ دار تہِ آسن، لیکن اگر کفرس پٮ۪ٹھ مٔمٕتۍ آسن، تِہنٛدِ خٲطرٕ گژھِ نہٕ رۄبس مغفرت منٛگُن کینٛہہ۔ کیٛاہ سبحان۔ یہِ سوٗنٛچزِ نہٕ زٕہٕنۍ، پتہٕ کرٕ بہٕ مرنہٕ وِزِ توبہٕ، بٕجرس منٛز کرٕ توبہٕ۔ انسانیتس متعلق یُس یہِ انسان سُنٛد ختام چھُنا دُنیاہس اندر، سُہ گوٚو انسان کمہِ وِزِ مرِ۔ اتھ چھُنہٕ بٕڑٕ تہٕ جوان، یہِ چھُ وقت گٔنڈِتھ۔ یہِ پوٚر اَسہِ احادیثن اندر۔ یہِ کتھ جایہِ مرِ، یہ آپ کو ڈیسائیڈ نہیں کرنا ہے۔ ممکن یُس اہل عیال ژےٚ پولمُت آسٮ۪تھ، مرنہٕ وِزِ آسہِ نہٕ ممکن ترٛیش تہِ نصیٖب۔ فٲصلہٕ کٔمِس چھُ کرُن؟ آپ کو فیصلہ نہیں کرنا ہے۔ بیٚیہِ کتھ حالس منٛز مرِ انسان؟ بیڈس پٮ۪ٹھ مرِ، ہارٹ اٹیک گژھِ سا، ایکسیڈنٹ گژھِ سا، کر مرِ، کتٮ۪ن مرِ، کتھ حالس منٛز مرِ، یہِ فٲصلہٕ چھُنہٕ ژےٚ کرُن کینٛہہ، یہِ چھُ چون فٲصلہٕ گوٚمُت۔ زٕہٕنۍ ؤنۍ زِ نہٕ، وَلہٕ حض، وۄنۍ کرٕ بہٕ زندگی ہٕنٛدۍ مسٲیِل حل، پتہٕ کرٕ توبہٕ۔ کٔمِس انسانس چھےٚ ضمانت أمِس دی خالقِ کائنات توبہٕ کرنُک موقعہٕ؟ کٔمِس انسانس چھےٚ ضمانت بہٕ کرٕ توبہٕ، پتہٕ کرِ خالقِ کائنات قبوٗل تہِ؟ اللہ تعالیٰ فرماوان، یا رسول اللہ، در سورہ قصص، ابو طالبس متعلق فرمووُکھ، إنك لا تهدي من أحببت ولكن الله يهدي من يشاء۔ پیغمبرس فرموو خالقِ کائناتن، یا رسول اللہ، تۄہہِ اگر کٲنٛسہِ متعلق دِلہِ مبارکس اندر چھُ کہِ أمِس گوٚژھ ہدایت گژھُن، چٲنٮ۪ن تمنہن پٮ۪ٹھ کرِ نہٕ خالقِ کائنات ہدایت کٲنٛسہِ۔ پیغمبرس کلیئر خطاب۔ ہِلو، اسے بہٕ، یہِ چھُ آیہِ کریم بالکل ایڈریس گژھان ڈائریکٹ، إنك، إنكم چھُنہٕ، إنك لا تهدي، ڈائریکٹ ایڈریس گژھان پیغمبر، لا تهدي، یا رسول اللہ، آپ ہدایت نہیں دے سکتے ہیں من أحببت، جس کو آپ پسند کریں، ولكن الله يهدي من يشاء۔ أمِس ٲس ہمدردی، أمۍ دیُتُے ژےٚ ساتھ۔ یہِ کوٚر اَسہِ ٲخرس پٮ۪ٹھ تہِ، أمِس اوس اکھ چانس، میلیو أمِس۔ لیکن اَسہِ اوس محروم کرُن، اَسہِ کوٚر محروم۔ لیکن اَسہِ اوٚن حبشہِ پٮ۪ٹھ بلال حبشی۔ سُہ بنوو چون غلام۔ اسہِ اوٚن سہیب رومی، روٗمہِ پٮ۪ٹھ تُلِتھ، حٲدثاتن ہُنٛد گوٚو شکار۔ اسہِ اوٚن فارسہٕ پٮ۪ٹھ سلمان فارسی بُجرس اندر تُلِتھ، چون بنوو غلام۔ سُہ ہدایتُک معاملہٕ، یہِ فٲصلہٕ کرُن چھُ ذاتِ ذوالجلالس۔ یہِ بُنیٲدی طور یِم زندگی ہٕنٛدۍ معاملات اَسہِ چھِنہ، أسۍ کرو پرٛٮ۪تھ وقتہٕ غور، أسۍ ما چھِ ظٲہرس پٮ۪ٹھ زبردست فوکس کٔرِتھ؟ بٮ۪مار گژھو تہٕ ڈاکٹرس، یہِ چھُ رُت چیٖز، ٹیسٹ کرو، دوا کھٮ۪مو۔ اور بسا اوقات چھِ لوٗکھ سٹیٹ نٮ۪بر سفر تہِ کران، تاکہِ ظٲہر گژھُن ٹھیٖک گژھُن، جسم گژھُن، صحت گژھُن ٹھیٖک روزُن۔ یہِ چھُنہٕ گۄناہ کینٛہہ، اَتھ چھَنہٕ قباحت۔ مگر یہِ تھٲیزِ یاد، جسمس چھُ پنُن وقت۔ لا یستقدمون ساعة ولا یستأخرون۔ کرُس علاج۔ پتہٕ ونان، دپان، ہتا 8 دۄہ گٔے أمِس بالکل ٹھیٖک، وۄنۍ ٲس نہٕ کٕہٕنۍ بٮ۪مٲرۍ۔ بغٲر وجہ تہِ۔ دوٚپُس، نہ، اَسہِ چھُکھ وۄنۍ تُلُن، وۄنۍ چھُنہٕ بٮ۪مار چھُ کانٛہہ نہ چھُ کانٛہہ، اَسہِ چھُکھ وۄنۍ تُلُن بس۔ آسمان وول فٲصلہٕ کران۔ اس لیے یتھ جسم کِس صحتس پٮ۪ٹھ أسۍ زبردست فوکس کٔرِتھ۔ اور یہِ شریعتن مطلوب تہِ چھُ، رُت چیٖز۔ لیکن اکھ گھنٹہٕ ہیٚکہِ نہٕ چانہِ زندگی ہُنٛد بٔڑِتھ امہِ سۭتۍ کِہیٖنۍ۔ انسان قرارس منٛز چھُ یژھان انسان روزُن۔ مگر یتھ سوسایٹی اندر دل خراب آسن گٔمٕتۍ، یتھ سوسایٹی اندر باطن خراب آسہِ گوٚمُت، یتھ سوسایٹی اندر روح آسہِ برباد گوٚمُت، تۄہہِ چھا ممکن باسان ظٲہری صحت سۭتۍ ہٮ۪کو أسۍ ٹھیٖک ییٚتہِ روٗزِتھ؟ توے چھِ تمام مسٲیل أسۍ وٕنکٮ۪ن وٕچھان۔ تعلیٖم مگر بے حیٲیی زیادٕ، ایجوکیشن زبردست، بچن پرناوان زبردست پٲٹھۍ۔ پننہِ زندگی 33 ؤری بچن ہٕنٛز تعلیٖم پٮ۪ٹھ سورُے سرمایہِ بچن پٮ۪ٹھ صرف۔ وفادٲری ختم، وفادٲری ختم۔ گرس اندر کھٮ۪ن چٮ۪نٕکۍ معاملات، سہوٗلیات پرٛانہِ کھۄتہٕ واریاہ زیادٕ، مگر گرن ہُنٛد آرام گوٚمُت ختم، دِلن ہُنٛد وقار مۄکلیومُت۔ یہ سوال اس سوسائٹی کو ہے۔ ییٚتہِ ما تعلیٖم تہِ زیادٕ چھِ۔ بزرگو، یِم سٲنۍ اسلاف ٲسۍ، تِہنٛدِ خٲطرٕ سہوٗلیات تہِ چھِ زیادٕ، مکان تہِ، باقٕے چیٖز تہِ۔ عزتس کیٛاہ گوٚو؟ دِل کِس چین تہٕ آرامس کیٛاہ گوٚو؟ آپسی محبت، پیار، سُہ کوٚت گوٚو؟ ہمساے اوس ہمساے سٕنٛدِس عزتس رٲچھ کران، کران اوس سُہ۔ از کیٛازِ چھُس نہٕ کران؟ از چھُ عزتس پتہٕ لٔگِتھ۔ بوے اوس بٲیِس احترام کران، از چھُ بوے دُشمن بنیومُت۔ بظٲہِر سورُے ٹھیٖک چھُ، لباس تہِ پرٛانہِ کھۄتہٕ ٹھیٖک چھُ، مکان تہِ، بستر تہِ، باقٕے معاملات تہِ، لیکن بُنیٲدی چھُ ظٲہِر اَسہِ باسان ٹھیٖک، مگر یُس باطن چھُ، اَتھ پٮ۪ٹھ چھُنہٕ اَسہِ کٕہٕنۍ توجہ دیُتمُت۔ یہ ہے وہ بیماری۔ اور محمد رسول اللہ صلی اللہ علیہ وسلم یُس 43 سال آسہِ سٹرگل بُنیٲدی روٗزمٕژ، تِم ٲسۍ فوکس کٔرِتھ کہِ أمۍ سُنٛد باطن کٔرِو پاک۔ فرماوان ٲسۍ، "انما الاعمال بالنیات۔" حدیث مبارک آسیو تۄہہِ بار بار بوٗزمُت، بار بار۔ "انما الاعمال"، عملہٕ چھُ انسان کران، یِم چھُس بہٕ تہِ وٕچھان، فلٲنۍ چھُ نماز پران، خٲرات کران، بہتر بولان۔ فرماوان، "انما الاعمال"، یہِ اَسہِ ظٲہِر یِوان چھُ، یِتُے یوت چھُنہٕ کٲفی۔ بالنیات، یۄس أنٛدرٕ کَتھ چھےٚ، سۄ چھےٚ اہم ویلِڈ اَتٮ۪ن۔ یہِ نہٕ ژٕ بٲیِس آس، دوستس، ہمسایس، پننِس کُلیٖگس آسس ونان، "بہٕ چھُسے بڑٕ خٲر خواہ"، أنٛدرٕ آسہِ پھٲسۍ انسانس۔ ظاہر کو نہیں، ظاہر کے ساتھ ساتھ باطن کو پاک کرو۔ سانہِ سوسایٹی ہٕنٛدۍ اکثر معاملات چھِ وٕنکٮ۪ن أتھۍ سۭتۍ تعلق تھاوان۔ گرٕ گرٕ واتنٲیِو یہِ پیغام۔ بچوں کے وقار کو محفوظ رکھو، بچوں کی تربیت کرو۔ ظٲہرس پٮ۪ٹھ یہِ مہ کٔرِو فوکس، أسۍ چھا حیوان، جانور چھا؟ 30 ؤرین زینو، امہِ پتہٕ لاگو بچن پٮ۪ٹھ۔ یہِ چھِ عبادت۔ یہ 30 سالہ جدوجہد لوگوں کو دیکھ کر نہیں، عبادت سمجھ کر اس کو ادا کرو۔ اللہ پوچھے گا، رب کرِ سوال اہل و عیالس متعلق۔ کھٮ۪ن چٮ۪نٕے یوت نہٕ، کتھ سکوٗلس منٛز ترٛایہِ، فیس کوتاہ اوسُکھ بران، صرف یہ سوال نہیں ہوگا۔ ییٚلہِ رب ونان چھُ کہِ اے اولاد، مول موج ٲسۍزٮ۪ن یاد کران۔ مرنہٕ پتہٕ زندگی منٛز تہِ۔ یہِ چھِ زبردست کتھ قرآنٕچ۔ اور قرآن مجیدس اندر چھِ واریاہ تِم مضامین یِم خالقِ کائناتن پانے کلیئر کٔرمٕتۍ چھِ۔ یعنی ربن چھُنہٕ ووٚنمُت کہِ مٲلِس ماجہِ ٲسۍزِ دُعا منٛگان، یہِ چھِ اکھ عام کتھ۔ بلکہِ مٲلِس ماجہِ متعلق چھُ خالقِ کائناتن دُعا پانہٕ الفاظ ڈِسایڈ کٔرمٕتۍ، کیٛاہ منٛگن۔ یِم چھِ واریاہ کم مضامین قرآنس اندر۔ بس ییٚلہِ اکھ گوٚو مٲلِس ماجہِ کٔرۍزِ دُعا، یہِ حُکُم چھُنہٕ۔ دوٚپنس، نہ، یہِ منٛگُن ژےٚ چھُے نہٕ الفاظ تِم تہِ ہیٚچھناوَتھ ژےٚ أسۍ۔ ییٚلہِ مٲلِس ماجہِ آسکھ دُعا کران، ٲسۍ زِ ونان، "رب ارحمہما۔" أسۍ کوتاہ ہٮ۪کہٕ ہا ؤنِتھ؟ دوٚپُس، نہ، لرِ لرِ تہِ کٔرِس جنت، مغفرت، باقٕے چھِ واریاہ ہتہٕ بٔدۍ الفاظ چھِنہ۔ دوٚپُس، نہ، یہِ چھُنہٕ ژےٚ فٲصلہٕ کرُن۔ ہم بتائیں گے آپ کو کیا کہنا ہے۔ یہِ نۄقطہٕ تھٲیزیو یاد۔ بچس چھُ کرُن دُعا کٔمِس؟ مٲلِس ماجہِ۔ ربن چھِ الفاظ تہِ مقرر کٔرمٕتۍ، یہ آپ کو نہیں کرنا ہے۔ دوٚپنس کہِ ییٚلہِ مٲلِس ماجہِ دُعا آسکھ منٛگان، ژٕ ٲسۍ زِ ونان، "رب ارحمہما۔" اولاد چھُے دُعا منٛگان، شُر چھُ دُعا منٛگان مٲلِس متعلق، ماجہِ متعلق، ارحمہما۔ ربہٕ یِمن پٮ۪ٹھ کٔرۍزِ رحم۔ چھُ بڑٕ زبردست معاملہٕ۔ یہِ نہٕ مغفرتٕچ کتھ چھنہٕ اتٮ۪ن، رحمٕچ کتھ۔ یہِ رحم چھُ تیوٗت زبردست قرآن، الرحمن، الرحیم۔ سورہ مریم اگر تُہۍ پٔرِو، 10 کھۄتہٕ زیادٕ مرتبہ چھُ قرآن مجیدن تتہِ رحمان استعمال۔ یہِ چھُ منفرد سورہ مبارک، ییٚتہِ 10 کھۄتہٕ زیادٕ اوقاتن پٮ۪ٹھ رحمان چھُ قرآن استعمال۔ اور اگر تِم مضامین پٔرِو، کتٮ۪ن کتٮ۪ن چھُ اللہ تعالیٰ ہن رحمان کوٚرمُت استعمال، مضموٗنس سۭتۍ کیٛاہ تعلق چھُ؟ یہِ چھُ فصاحتِ قرآنُک مستقل موضوع۔ ییٚلہِ دُعا آسکھ منٛگان، "رب ارحمہما"، میٲنِس مٲلِس ماجہِ کٔرۍزِ، ژےٚ چھُے نہٕ فٲصلہٕ کرُن، لفظ چھِ یِمے، "کما ربیانی صغیرا۔" اتھ چھِ أسۍ دُعا کران، بہٕ ہسا ترجم، مگر سُہ چھُنہٕ صحیح۔ پروردگار، میٲنِس مٲلِس ماجہِ کٔرۍزِ رحم، تِتھے پٲٹھۍ یِتھ پٲٹھۍ تِمو لۄکچارس مےٚ رحم چھُ کوٚرمُت۔ ایسا نہیں کہا قرآن نے۔ کہا، "رب ارحمہما کما ربیانی صغیرا۔" رب، اولاد چھُ اتھٕ دٲرِتھ منٛگان، میٲنِس مٲلِس ماجہِ کٔرۍزِ تِتھے پٲٹھۍ رحم، یِتھ پٲٹھۍ لۄکچارس تِمو مےٚ تربیت کٔرمٕژ چھِ۔ رِزقٕے یوت چھُنہٕ، پالنُے یوت چھُنہٕ کینٛہہ۔ بتہٕ دیُتہم، فلٲنۍ سکوٗلس بہٕ پوٚرہس، یوٗت اوس فیس بران۔ کما ربیانی، جیسے انہوں نے میری تربیت کی ہے۔ یہِ چھُ سُہ روحن تہٕ جسمن ہُنٛد فٲصلہٕ وٕنکٮ۪ن۔ ییٚتہِ چھُ ظٲہرس پٮ۪ٹھ زبردست فوکس گژھان، مگر بٲطِن چھِ أسۍ خٲلی واریاہ۔ اللہ تعالیٰ چھُ منٛگان، پروردگارس کر فہمِ قرآن عطا، پروردگارس کر فہمِ سنت عطا۔ فاعتبروا یا اولی الالباب لعلکم تفلحون۔